مالک یوم الدین اتھ لکھ فتح الخبیرس من شاہ ولی اللہ محدث دہلوی علیہ الرحمن مالک یوم الدین ای القادی یعنی فوصل گشت دنیا من فوصل کت گھ نت مالک یوم الدین یوم الدین کی یوت مالک سن خدائی سو چھ از تہ مالک از تہ مالک مگر از کر نہ یتھ دنیا مز فوصلہ یعنی خدائی کر یتھ دنیا مز فوصلہ ارے آپ مفتی صاحب آپ کا دماغ ٹھیک ہے مولوی صاحب آپ کا دماغ ٹھیک ہے آپ کا مطالعہ صحیح ہے آپ کا مطالعہ درست ہے آپ صحیح پڑھ رہے ہو کون سی اینک لگائی ہے میرے بھائی آپ نے یعنی رب کرانے کی فوصلہ امی مطلب گو یس پن رائے دت فوصلہ لگی کنس ایمانس تو اسلام مد کر مطلب گو یہ اینٹی بنان بیا خدا یہ در پرد کر خدا سنک دعوا تھی کت سمجھ جنتی دوزخی کنس مو دب کیا مو دب کنس جنتی دوزخی خواہش مولا موزان گپ ٹھے کت پتہ مینس مالکس کیا مرضی ٹھے کت تم سن مرضی پتہ ویس قادریہ ہیس کر جوان ترشی پت پت پکان جوان ثورت پت پت پکان ہیس کر ہا اشرف صبح لور ات سکت یت نا گمان گچھی پریکٹیکل کرنے کتھے دک دن کتھے نچ نظر وشن کتھے یت نا گمان گچھی بہ گوس امس بروٹ ان اللہ علی کل شیء قدیر الٹ تہ گھ پلٹ تہ گھ تس خدائے ونان امام صوبس امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ ون بادشاہ دس خدائے کیا کرن ونکس کیا ونس فرمن زم منٹ وس بون کن بونے کیا کر سو وہ تخت پہ بون امام صوب کھو تختس پہ تم دس حضرت یہ کور فرمس خدائے یہ کرنا اکس دون بیس نوان اطر اللہ مراقدہم صدق اللہ العلی العظیم وصدق رسوله النبی الكریم الامین ونحن علی ذلک لمن الشاہدین والشاکرین والحمد للہ رب العالمین محترم و مکرم جناب مولانا محمد اشرف صاحب قبلہ چیئرمین تنظیم المدارس صوفی جموں و کشمیر محترم مولانا مظفر صاحب اور باقی علماء ائمہ حفاظ حضرات ذوی الاحتشام بزرگوں نوجوان ساتھیوں محترم بھائیو السلام علیکم ورحمۃ اللہ وبرکاتہ اصل چھن از واز و تبلیغ یا باضب کن کانفرنس انعقاد کی اصل چھو مولانا محمد اشرف صوب یم تہ بروٹ کن تشریف تھوتھ بہس تم دہن ادارے تحقیقات اسلامیہ من زیر تعلیم یمن دہن یم تم وقت تہ کوشش کران کہ سنس یت خوش اعتقاد طبقس من گھ جوان تعلیمی میدانس مز بروٹ پکن کچھ اللہ پاکن یمن استطاعت عطا فرموم تمہ وقت کچا اس ونکس کچا تمہ استطاعت مطابق کچا کوشش کران اللہ رب العزت ہینک اخلاص سان امہ اولیائی کرام ہند مشنش کام اس سان یم
یہ مسجد پاکس مز جمعہ خطاب ذمہ داری انجام فرماواں اسباب کیا بنے کیا نہ بنے وجہ کیا بنو کیا نہ بنو یتن تہ بنو اہند ذریعہ اخ تعلیمی ادارہ یس مز یم بستی سٹھا کوشش کر بزرگو جوانو ماجو بنو کورو ات مدرسس ات ادارس اوس آز اناگریشن امی سب اس آز یور امیتن اناگریشن سپز وائن کرو اس مختصر کلام تو برونٹ کنے اللہ رب العزت دین مے عاجزس پوز ونک توفیق سارے دین پوز بوزت سمجھت پزس پہ عمل کرنک توفیق بے دین پوز بیس تام واتنک توفیق بیل پزس حمل گھے اس دین اللہ تعالی پزس دفاع کرنک توفیق ات لگن استطاعت قابلیت ذہانت فطانت اللہ رب العزت سن غیبی مدد باری تعالی اس کر ام خطر وسعت صلاحیت قابلیت ذہانت فطانت اور غیبی مدد عطا اصل چھو یوتہ مے چھنا سمجھ آمت تہی جوان ہند مے چھ پانس آمت یہ سمجھ تہ چھو سمجھن دیندار بنن پریکٹیکل اکھ مسلم بنن حقیقتن اکھ مومن بنن مے باسان تہ چھو سمجھن امیک مطلب ہسا گو سائنس چھ تراون میڈیکل ہیکو نہ پرتھی اردو ہیکو نہ پرتھی پولیٹیکل سائنس ہیکو نہ پرتھی اس ہیکو نہ بزنس کرتھی اس ہیکو نہ باغن ہنز کام کرتھی اس ہیکو نہ ملازمت کرتھی یہ چھ مطلب دیندار بننک یہ چھ دھوکہ چھوٹ چھو دیندار بننک مطلب چھوٹ چھوٹ کر بہ اکس جملس مز عرض یس تہ کانہہ جائز کام انسان کرِ یتھ دنیاہس مز مثلاً باغ بنایوِ یہ ما چھ ناجائز صرف گژھہِ حلال طریقس مز آسن مکان بنایہِ یہ ما چھ ناجائز گٲڑۍ انہِ یہِ ما چھُ ناجٲیِز کاروبار کَرِ یہِ ما چھُ ناجٲیِز مُلازمت کَرِ یہِ ما چھُ ناجٲیِز ٹھیکہٕ دٔری کَرِ یہِ ما چھُ ناجٲیِز دُنیاہَس منٛز یۄس تہِ کانٛہہ ضروٗرتَن کٲم کَرِ یا جٲیِز کٲم کَرِ یِم دُنہِچہِ سارے کامہِ دیٖن بناوُن یِہوے گوٚو دیٖندار بنُن بہٕ دِمہٕ اکھ لۄکٕٹ مِثال گٲڑۍ أنۍ مےٚ بہٕ کرٕ نیت ییٚتٮ۪ن مےٚ پانس تہٕ پننِس اہلُ عیالس امہِ گاڑِ ہِنٛز ضروٗرت آسہِ اکھ لگِم تمہِ خٲطرٕ بیٚیہِ ہمسایَن منٛز ما آسہِ کُنہِ ساتہٕ کٲنٛسہِ گٲڑۍ ضروٗرت ییٚمِس نہٕ گٲڑۍ آسہِ یا کٲنٛسہِ ضروٗرت منٛدس ما آسہِ کُنہِ ساتہٕ گٲڑۍ ضروٗرت یا گَرِ درٛاس بہٕ صُبحٲے گٲڑۍ ہٮ۪تھ بہٕ کَرٕ یہِ نِگیت
اراد کر یس وت تل وچن ات دیم سہ تلن گو یہ گاڑ دہن لچھن پانچن لچھن انن تہ بنو عبادت یہ بنو دین یہ کیا بنو بنو نا مے کور اوتر تہ عرض دون دون مقامن پٹھ یت تہ کر عرض عباداتن چھ ز قسم اخ عبادت گو براہ راست عبادت بلا واسطہ عبادت یت مز نماز چھ یوان یہ براہ راست عبادت ڈائریکٹلی عبادت بلا واسطہ عبادت زکوٰۃ حج روز تلاوت یل کا تلاوت آر تہ پیو نظر تھی سری ورنو یہ کار عبادت یل کا نماز آر تہ پیو نظر تھی کیا ورنو یہ کار وان دکانس پہ تہ پیو نظر تہ ون کھانا کار عبادت کیاز اس دین سمجھ آمت اگر یہ دکانس پہ امہ نیت بہت کہ بہ دم پانس تو پنس اہل و عیالس حلال رزق صاف مال کن کسٹمرس تر ظلم کی پانس تر نقصان کی ام سن دکانداری کرن کیا عبادت یہ گو بل واسطہ عبادت یہ گو انڈائریکٹلی عبادت تو چھا توجہ گو عباداتن چھ ز قسم بہ ون تہ ات پہ قشرس مز تم عبادات یم براہ راست چھ عبادات یم اورے آئے ہچناونہ تہ کت پہ کرو تہ پتہ تم چھ عبادات بیا گو دنیا بناون دین یہ عباداتن ہن بیا قسم دنیا بناون مثال جنسی خواہش چھ اکس جوانس امس شہوت و غلبہ یہ خواہش امس پور کریں یہ امس اللہ رب العزت یہ طاقت دتمت یہ مردس من اکس خاتون من عب کی یہ طاقت اللہ پاکن دتمت حکمتس تحت مصلحتس تحت انسانی نسل بروٹ پکناون ات من اخ حکمت امام غزالی علیہ رحمہ ات پہ مثال دون کہ مکائی فل یام اس ات دریاوس من گاڑ تراون زال آسن لگت یا جانورس بروٹ سو کرنجل تت لاگن پت کن پن تت تل تراون پھل کوتر رٹنہ خاطر پھل پھول اس بہان آسان اصل آسان کوتر شکار کرن اتھے پٹھ جنسی خواہش بہان کیا یہ بہان اصل اللہ پاکس امہ ذریعے اخ انسانی نسل بروٹ پکناون یہ اخ حکمت یہ اخ مصلحت اتھے پٹھ حکمت واریا مصلحت یہ اکس انسانس من جنسی خواہش تھونس تو آیا کت سمجھ یہ جنسی خواہش پور کریں ہوٹل گسن گلمرگ گسن پہلگام گسن یا تھرو نیٹ تھرو یوٹیوب تھرو فیس بک تھرو گوگل یہ پنن خواہش پور کریں یہ باطل یہ غلط یہ حرام یہ جنسی خواہش حلال طریقس من نکاح ذریعہ پور کریں یہ نکاح تہ بنو عبادت یہ نکاح بنو عبادت بنو نا گو بہ کر تہ عرض حض یم سات دینچ کت بوزنہ ٲسیو گژھان یا دین پران ٲسیو یہ تھیو ذہنس من دیندار بننک مطلب گو گارس من اچن دیندار بننک مطلب گو کاربار ترک کرن دیندار بننک مطلب گو اہل و عیالس ڈک دین دیندار مطلب بننک گو یہ دنیا بناون دین کاروبار بناون دین باغ کم بناون دین
زراعت کماون بناون دین اہل و عیال امچ پرورش کرن بناون دین توجہ توجہ یہ کمی سے گئی یہ کمی سے گئی گژھنا تیلے یل اس کے ہچو یل اس کات بوزو بوزت سمجھو گڑچہ کات کن گڑچہ وات جوانو گڑچہ کات کن گڑچہ وات اگر میں کوئی نہیں وائٹی پکن چھو میں شن یہ وات پتا میں شنا تمس کنسی شخصس نش گچھن یس آت وائٹی پکمت تمس پرسن مے ون تحظ وات کپر کپر چھ یل سو زبان سیت مے کات ونی وات کپر کپر چھ اد کپر واتک چھ ان تلی ہگ بہ وات سہی پکت گو گڑ کیا چھ ون اد کیا چھ وات گو کات ہچن کات سمجھن کات بوزن یلی بوزو سمجھو ہچھو تلی ہکو اس پن دنیا بنویت تاریخ اسلامس منشو واری یہو مصنفینو پنن پنن کتابن مزی واقعہ درج کرمت اور یشو مصنفینو مختلف بزرگن مختلف اولیان کنی واقعہ منصوب کرمت شخصس اکس شو دریا کرن کراس تو اچھا توجہ یپر می سائیڈ شی اپور شس ترن ات دریا و اپار یس شہر چھ اچس مجبوری کم ات دریا وس اس ناو پکا امی سات وت طوفان دریا وس ناو ہچ نہ پکت یہ شخص گو اتہ اکس بزرگس اکس نش اللہ پاک سندس اکس ٹھس نش پاک بازس نش تو عرض کنس حضرت مے اس ترن اپور ات حض و دریاوس طوفان ناو ہک پکت کی مے چھ مجبوری اگر تی کرم فرمائیو کی بہ گوس اپور ہکن ترت فرمونس دریاوس ون بسوسے تم یس نہ زا پن خاندارن نزدیک گومت اللہ تعالیٰ سند حکم دس مے وات یہ شخص گو ام دریاوس اللہ تعالیٰ سند حکم دے مے وات بسوس تم اس نہ خاندارن نزدیک گومت زہ دریاون دس وات ام کور دریا کراس اپاری کیا کام اس امس سہ کام مکلون کرت تو تور ات وچن بی دریاوس ووتمت طوفان چھنا سا اللہ پاکس باقی بند سمجھاون اللہ پاک چھ پت کم مثال کرن قائم کم مثال کرن کھڑا ات پٹ قرآن کریم نازل کرنے وزی اللہ پاک قرآن کریمس پس مثال اس بیان فرماوا پت فرمون ان اللہ لا یستحی ان یضرب مثلا ما بعودہ فما فوقها اللہ پاکس چھن ہایا مثال بیان کرنس مز کہن اگر جسم مچھ ہز مثال آس یا مچھ خود حقیر چیز مثال آس اللہ پاکس چھن حیا س مثال بیان کرنس مز کی ام سب کی مثال سے کلام سمجھ مثال اللہ پاک قائم کران اچھ دریاوس ووتمت بے طوفان یہ گو وے آت شہرس من بیس بزرگس اگر تی پنن دادا جانن نانا جانن تی پرسو تو جوان پنن دادین پنن نانین تی پرسو تیلی اس آسان بستی پت بستی بزرگ تیلی اس آسان تر بستی ترائیت کلندر تیلی اس آسان سور بستی ترائیت فقیر خدا تو اچھا توجہ ونچو یت دورس مزدی چھے کیازی اللہ پاک چھو فرمون یا ایوہ الذین آمنوا اتقوا اللہ وکونوا مع الصادقین اشو پاک بازن سیت
اہلاللہن سیت فقارہن سیت خدائی دن ٹاٹھن سیت صحبت اختیار کرنک حکم قرآن مجیدک امام رازی علیہ رحمہ چھے مفاتح الغیب تفسیر کبیر اسمز ات آیت استحت تفسیر بیان کرا درج فرماوا ام آیت سنگو ثابت یوتھ تان قرآن توتان تم پاک باز تو اہل اللہ تہ موجود کی خدا دی نا تمہ کام حکم یس کم نا ممکن آس کی خدا دون حکم تھی پکو پاک بازن ست وقون مع الصادقین یل نہ پاک باز آسن تو کمن ست پکو تمی علامہ فرمان پاک باز روزن ہر دورس مز موجود اہل اللہ روزن ہر دورس مز موجود اولیاء اللہ روزن ہر دورس مز موجود مگر مقصد چھو از کس دورس مز اہل اللہ پوشید کیا چھ پوشید اسی مز کھیوان تو چواں اسی مز وتھان تو بہواں سنی پٹھ کت تہ کاراں سنی پٹھ وچھاں سنی پٹھ بوزاں تم چھ اسی مز موجود وہ گو لبن چھ ژھانڈن وول ات شہرس مز تہ گو یہ شخص امس بزرگس عرض کرن مے حض اس واپس گھر واتن ات چھ دریاوس طوفان ووتمت مے فرمیتو بہ کت پٹھ تر واپس اتنا چھ ناو تہ کہین تہ چھو رب العزت سن ٹھ کرم فرمیو کی ام بزرگن اس پیر ذوالفقار علی نقش بندی شو تم تہ پنس لٹریچرس مز یہ واقعہ درج کورمت ازیک عالم ازک زمانک عالم تم تہ کورمت درج بقیا واریا والا ماو ام بزرگن ونس دریاوس ون بسوس تم یم نزا کھم تی شو مگر یہ وچن امی سات بان کرن صاف کھن بان کرن یہ وت یہ دریاوس نش دس بسوس تم یم نزا کھم تی شو اللہ تعالیٰ سند حکم دی مے وات دریاون دس وات ان اللہ علی کل شیء قادر مطلق مے کورنا عرض اللہ پاک سے مثال قائم کریں واپس ووت واپس وت گوی امس بزرگس نش امس نش گڑ گئے عرض کورنس حضرت تہ حض فرمو دریاوس ون بسوس تم اس نزا پن گھر واجن گومت نزدیکی یم نزا صحبت کرم تہ اللہ تعالیٰ بچہ سوزمت یم کت آئے تیل یم چھنا تیل حلال طریق آمت کی تم بزرگن فرمونس بے شک یم چھ حلال طریقے آمت یم چھ سانی بچہ حضرت تہ چھو فرماوان بہ گوس نہ خاندارنہ نزدیکی زان فرمونس نفس موجب پن خواہش پور کرنے موجب پن شہوت بجاون موجب گوس اکبر شہوت اوسس بہ کنٹرولس مز تھاوان خواہش اوسس بہ کنٹرولس مز تھاوان مے اوس نہ امیک ضرورت تیل کیا زانت اوسس گژھان یل نہ مے وین ضرورتی اوس انسان چھ تیل چوان تریش یل تریش لگس بت کھیوان تیل کیا لگس چھنا حض اتھے پہ یہ شہوت یہ بچ جنسی بچ امس اس نہ یہ بچے لگان یہ لگان اسس یہ بچ مٹاون کت پہ تو کم طریقہ حرام طریقہ نا اذکارو ست عباداتو ست مجاہداتو ست محنت ست مشقت ست تو چھا توجہ جنگ چھنا یہ ہے گناہ نش بچن جنگ چھنا یہ ہے جوانو گناہ نش جنگ چھنا یہ ہے کیا سری ونو یہ بزرگ ام فرمونس بچس نو گومت پنن خواہش پور کرن خاطر زین خاندان نزدیک پنن شہوت بجاون خاطر زین گومت خاندان نزدیک تیل کیا گئی وہ نزدیک فرمونس بہ گوس یہ زانت اخ حکم خدا بیچ طریقے مصطفیٰ
گو أم سند آون مجرہ یہ گو خاندانی نش کہ نیتی ما چھ پنی آرام چھ نیتی ما چھ پنی خواہش پور کرنی چھ نیتی ما چھ پنی شہوت بجاونی چھ نیت کیا چھ للہ کیا للہ من احب للہ یہ محبت کر کنشت سیت مگر لالچ بغیر خودغرضی بغیر مفاد بغیر للہ و ابغض للہ یم بغض تھو نفرت تھو مگر پن غرضن پن مفادن پن حسدن للہ للہ و من اعطا للہ یم کنش کن دیت پن غرضن للہ و منع للہ یم کنس کے رکو دتنس نکیں منگت دتنس نکیں مگر پن غرضن للہ گو حب للہ گو بغض للہ گو عطا للہ گو منع للہ امیک مطلب گو محبت کو شد للہ بغض کو شد للہ پیار کو شد للہ نفرت کو شد للہ دمو کنس کے تو للہ کھاون کان کے تو للہ عزت کرو کنس تو للہ کنس رکاو کان چیز تو للہ امیک مطلب گو صرف اللہ فقط استکمل ایمان حضور فرمون ام سی کیا گو ایمان مکمل سبحان اللہ ہمس پرت کن مزا چھ للہ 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 اویس قادریا کین ہم کیا جات پت کین آکھا رپی رٹنی آکھا ایشیا دلس من دبن للہ اویس قادریا کتاب کیا شک پارا ایم سب چک پارا نو نو سبق ہشنامن پنن قوم تو یم کرن میں تعریف یم پکنم پت پت جوا نبنا للہ چشمن ذہنس تیا ہوشیار شا سری بچس نو گومت خاندان نزدیک پن خواہش پور کرن خاطر تلی للہ استیش نکاح کرا مگر نکاح تائی گست پٹ آند وات نستان شنا زا للہ یادی پیوان الٹی ام ساتھ نکاح مجلس آسی پت پر قال اللہ مولوی صوب قال رسول اللہ صلی اللہ علیہ وسلم مولوی صوب پانچ منٹ گسن علاو کرز بند سے تھکمت کیا کران کران چک تھکمت بے حیائی مز گرفتار بے شرمی مز گرفتار اریانیتس مز گرفتار نغمت ناچس مز گرفتار قرآن و سنت بوزن خاطر تھکاوٹ تھی کھسوی اندر تیل کرو اک لٹ یا حیو یا قیوم ادھس یس اپار کن یہ بزرگ اپار دریاوس تس تز وون مے دریاوس طوفان مے کرتو کا مدد تم تز وون دریاوس ون دپس بسوس سے تم یم نزا شکی مگر سوزوس تمی سات بان صاف کرا ات پٹ ہکیا اخ عالم بیس عالم سنز کام سمجھائیت ہکیا سمجھائیت مثلاً اشرف صوب چھ مثال کتنا یہ مثال دین گسنی جان کے مثال اے شو عالم بی تہ شو عالم بین کر پن جائے کان کام جائز کام تو چھو یہ یا کان تہ کام کر سی شو شان یہ گو اے ایس نش دس پھلن بی عالم کر یہ کام یہ کیا مے سمجھاؤ تو ہکیا سمجھائیت کت کرو یہ فقیرن آسان اصلن کت کنی فقیرن کت آسان اگر یہ وتہ آسن نا الگ الگ تہ پکمت پت ان اللہ پاک سن کرم واتان چھ نا یہ پتہ اکسی جائے توتت واتت وتہ مشد گسان اس اس کن ہوم یون اس یت کم ہوم یس زور وتہ مثال اشرف صوب آو اکہ وتہ اس آئی بیکہ وتہ یتھے کن ہوم وات اس کروا ات پہ وی بحث ہیچس یہ ہوم وت یون ہوا غلط ہوا صحیح ہوا خراب کت کرو
اَدٕ کیٛاہ أسۍ وٕچھو وۄنۍ کِنہِ ہامہِ کیٛاہ چھُ اَسہِ کَرُن. یَپٲرۍ اِناگریشَن, یَپٲرۍ مسجِد منٛز اَژُن, ہُپٲرۍ حٲج صٲبُن گَرٕ اَژُن, یِم چھِ ییٚتہِ کامہِ, أسۍ چھِ وۄنۍ أسۍ سۭتۍ آوٕرۍ. یِتھَے پٲٹھۍ ییٚلہِ فقیٖر چھُ واتان پنٛنِس خۄدایَس نِش, بیٛاکھ فقیٖر تہِ واتان پنٛنِسٕے خۄدایَس نِش, دۄشوَے واتان اوٚتُے. یِم چھِ اوٚت وٲتِتھ چھِنہٕ پَتہٕ یِم بحث کَران وَتَن پٮ۪ٹھ ہے ژٕ کَمہِ وَتیٛاکھ تہٕ بہٕ کَمہِ وَتیٛاس, نہ یِم چھِ یارٕ سٕنٛز معرفت زیادٕ زیادٕ پَتہٕ حٲصِل کَران, یارسٕے سۭتۍ روزان. شیخ معروٗف کرخی بَڑِ پٔرِو رحمت اللہ, یِم یِم صوٗفیا چھِ, اہل اللہ چھِ, اولیاء اللہ چھِ, سبحان اللہ سبحان اللہ, کیٛاہ کہیے کیٛاہ کہیے. ژھانٛڈُن گژھِ کانٛہہ مُتا کُنہِ جایہِ, ژھانٛڈُن گژھِ کانٛہہ فقیٖرہ کُنہِ جایہِ, أمِس سۭتۍ گژھِ تعلُق کَرُن قٲیِم, اَمہِ سببہٕ کہِ زِندگی چھُ نوٚو بہار یِوان, سَمٕج چھِ یِوان زِندگی کَتھ چھِ وَنان, سَمٕج چھِ یِوان اشرف المخلوقات کَتھ چھِ, سَمٕج چھِ یِوان محبت کیٛاہ گوٚو, سَمٕج چھِ یِوان خۄدا کیٛاہ گوٚو تہٕ بنٛدٕ کیٛاہ گوٚو. کیٛاہ اوس عرض کَران شیخ معروٗف کرخی رحمت اللہ تعالیٰ علیہ, فرماوان اِمام اِبن خُزیمہ, اِمام اِبن خُزیمہ محدث رحمہ اللہ, فرماوان شیخ معروٗف کرخیو یَنہٕ دُنیا منٛز تشریٖف نیوٗ تَنہٕ چھِ تِم یِتھ پٲٹھۍ ڈایریکٹ وٕچھان خۄدایَس, تِمَن چھِ اَکٕے کٲم صرف خۄدایَس وٕچھُن, نہ دٔچھُن نہ کھووُر. جوانو سَمٕج چھا یِوان؟ فرماوان یِمَن آو پِرٛژھنہٕ عالمِ رُیاہَس منٛز منامَس منٛز, حضرت نہ فِرِشتَن آو پِرٛژھنہٕ عالمِ منامَس منٛز, یِم کیٛازِ نہٕ یہِ سَرِ مُبارَک بۄن کُن والان, یِم کیٛازِ ہیوٚر کُنُے وٕچھان؟ فِرِشتو فرموُکھ بالغ گژھنہٕ پٮ۪ٹھٕ دُنیا منٛز نیرنَس تام یۄس تہِ کانٛہہ أمۍ کٲم چھِ کٔرمٕژ, یہِ چھُ اوسمُت پرٛٮ۪تھ کُنہِ کامہِ نِیَت کَران مےٚ حٲزِ پَنُن روے, مےٚ حٲزِ پَنُن روے, مےٚ حٲزِ پَنُن روے. ییٚلہِ وۄنۍ نقٕل کوٚرُن دُنیا منٛز, تٔمۍ فرمونَس یہِ پوٗرٕ عُمرِ اوسُکھ ژھانڈان روز وۄنۍ کَنٹِنیوٗ وٕچھان. اللہ پاکَس ما چھُ روے, البتہ اینما تُوَلُو فثم وجہ اللہ, وجہُن چھُ وَنان چہرَس, اللہ پاکَس چھُنہٕ روے کینٛہہ. اللہ پاکَن کَتھ فرمو وجہُن, یہِ زانہِ خۄدا تہٕ خۄداے سُنٛد صلی اللہ علیہ وآلہ وصحبہ وسلم. یِم چھِ عجیٖب آسان. تہٕ فرمونَس أمۍ بُزرگَن وٕچھِو عٲلِم ہیٚکہِ نہٕ عٲلمہٕ سٕنٛز کٲم سَمجٲوِتھ, فقیٖر چھِ سَمجاوان. فرمونَس تٔمۍ چھُے نہٕ پنٛنہِ جِسمہٕ موٗجوٗب, پنٛنہِ لذتہٕ موٗجوٗب, پنٛنہِ نفسہٕ موٗجوٗب کھیوٚمُت, ییٚلہِ تہِ تٔمِس کھیوٚن پیوٚو تٔمۍ چھُے اَمہِ نِیَتہٕ کھیوٚمُت. قۄران چھُ وَنان کُلوٗ وَشریٖبوٗ, قۄران چھُ وَنان کھیٚیِو تہِ چیٚیِو, بیٚیہِ چھُنہ تاج دارَن تہِ تناوُل کوٚرمُت صلی اللہ علیہ وسلم, تَمے چھُ سُہ تَمے نِیَتہٕ کھٮ۪وان. بہٕ اوسُس نہ تۄہہِ پٔتمٮ۪ن بیاناتَن منٛز صرف سَمجاوان کیٛاہ, آز چھُس بہٕ وِزِ وِزِ وَنان, تُہۍ وٕچھِو ہُم تہِ کھیوٚو, یہِ تہِ گوٚو خانٛدارنہِ نزدیٖک, نہ آو ہُمۍ سُنٛد کھٮ۪ن مُجرا, نہ آو ییٚمۍ سُنٛد خانٛدارنہِ نزدیٖک گژھُن مُجرا. کیٛازِ اِنما الاعمال بالنیات, تمام دار و مدار کَتھ پٮ۪ٹھ, تہٕ نیت چھا زبٲنۍ ہِنٛز, کَنٕچ, أچھَن ہِنٛز, اَتھٕچ, خۄرِش کِنہٕ دِلٕچ, گوٚو اَصٕل چیٖز کُس چھُ سنٛبھالُن. أتھۍ دِلسٕے چھُ سَزَر کَران فقیٖرِ خۄدا. یُتھُے بہٕ فقیٖرَس نِش گژھنَے اوسُس, مےٚ اگر نہٕ کُنہِ جایہِ حدیٖد دِی ہا کانٛہہ, مےٚ اوس مُشکِل گژھان. یُتھُے بہٕ فقیٖرَس نِش گژھنَے اوسُس, مےٚ اگر نہٕ کَمرٕ منٛز کھڑا گژھِ ہا کانٛہہ, مےٚ اوس مُشکِل گژھان. یُتھُے بہٕ فقیٖرَس نِش گژھنَے اوسُس, مےٚ اگر نہٕ اَتھَس مۄنہِ کَرِ ہا کانٛہہ, مےٚ اوس مُشکِل گژھان.
لگہ پنس فقیرس ونکس ہیک ونت یہ الحمد للہ الحمد للہ الحمد للہ الحمد للہ الحمد للہ اللہم لک الحمد علی ہذا اللہم لک الحمد علی ہذا اللہم لک الحمد علی ہذا ونکس میں مشکل گا مے کیا مون کر مشکل گا تنگ مز کر اراد بہ بم تنہا مز کر اراد بہ گھس نبر کن مدرسس مز کر بچن خدمت یہ کرم کم سن مرشد سن کرم آج یم چیز باسان تیل ون کھا کی بر دہن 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 اس غم روزان ام کیا ون مے یہ آج تمام بر ونان مگر دل چھ خوش دل چھ خوش یہ ات صحبتس اثر صحبتس اثر اثر بہت تہ بار بار ونان پرت کن مسئلس اکوئی حل پرت کن سوالس اکوئی جواب کنس صوفی بزرگ سن دامن رٹو کیا یہ پریت دادس اکوئی دوا اکوئی دوا تو اصل تجھے اس کات دین دار بن یل مولوی صوب آس ون تمیک مطلب گو دنیا چھ نہ دین دار بن مطلب کیا گو دنیا بنا سہ کت پہ بن تیل یل دین ہچھو یل دین دین کت ہچھو واریاہ ذرائع مگر اس نمایا تو اہم تو لازمی ذریعہ بنو ونکن کس دورس مز اشاعت دینس تعلیمی دینس تربیت جوان اس ونکس اہم تو لازم ذریعہ بنو دین ہچنس سہ گو مدرس اتی ہچت نیران جوان عالم بنت رہبر بنت رہنما تو پیشوا بنت قومس بروٹ کن رہبری کرنے خاطر یہ ذریعہ اور دین سوری اصل قرآن دین کیا سوری دین سوری قرآن تصوف اصل کتاب تو قرآن کمچ تصوف اصل کتاب تو قرآن یہ قرآن مجید تعلیم اس عام گسان امیک ذریعہ تو کیا بڑے ون یوت مدرسس درجہ عظمت اہمیت تہ سمجھ مے تاریخ فرشتہ مز پورمت محمد قاسم فرشتہ سی تاریخ دون ولیومن مز مے ات مز پورمت سلطان محمود غزنوی رحمت اللہ تعالی علیہ بہ تم مدرسس متعلق فنکشن آ مے پریتھ جائے یہ کت عرض کرمت اتس تہ کر سلطان محمود غزنوی علیہ رحمہ سے ونان دپان چھک نا سلطان صبق تگین سن نچو صبق صبق تگین یا صبق تگین مختلف پروننسیشن ات سہ نسا چھک تم سن نچو کس اس ونان رحمت اللہ تعالیٰ علیہ پریو رحمت اللہ بادشاہ اس یہ مگر کہ شیت وہر کھوجک ام سن قبر کچ وہر غزنی یس من زلزلہ آو کفن اس سلامت علمدارن کیا ون اول رشی احمد رشی صلی اللہ علیہ وسلم دوم اویسی کرنی آو تریم رشی زلکا رشی ژورم حضرتی پلاس آو پونژم رشی
تۄہہِ ووٚنوُ صحیح پوٗنٛژِم ریٖشی رُمہٕ ریٖشی یہِ رُمہٕ ریٖشی اوس علمدارَس برونٛٹھ سُلطان محموٗد غزنوی سٕنٛدِس وقتَس منٛز سُلطان محموٗد غزنوین چھُ أمِس رُمہٕ ریٖشی سۭتۍ مُلاقات کوٚرمُت اور سُلطان محموٗد غزنویَس چھُ سومناتھ مَندِر فتح کَرنہٕ برونٛٹھ پَنُن کھِرکہٕ دیُتمُت رُمہٕ ریٖشِیَن فرمونَس یہِ ترٛٲیزِ نٲلۍ تہٕ جنٛگ گژھِ فتح یہِ چھِ بُزرگَن ہِنٛدٮ۪ن آثارَن اللہ پاکَن تھٲومٕژ برکت برکت کٔمۍ تھوٚو تبارک الذی بیدہ الملک برکت واجِن ذات کۄس چھِ ذاتِ پاکہِ حضرتِ اَمہِ برکتُک ظہوٗر ہیٚکہِ کُنہِ تہِ چیٖزَس منٛز گٔژھِتھ یِتھ پٲٹھۍ کُلِس منٛز گوٚو نوٗرُک اِظہار کوہِ طورَس پٮ۪ٹھ اَنا رۄبُک بہٕ سے چون رۄب یِتھے پٲٹھۍ چھُ کُنہِ ساتہٕ فقیٖر سٕنٛدِس وجوٗدَس منٛز اِظہار گژھان فقیٖر چھُ وسیٖلہٕ بَنان ذٔریعہٕ بَنان پَردٕ بَنان شیٚیِم ریٖشی حضرتِ میٖرا ناو سٔتمِس کٔرہَم دُشنَم ہِشو بہٕ کُس رِشتہٕ مےٚ کیٛاہ ناو سُلطان محموٗد غزنوی علیہ رحماہَس ٲسۍ وَنان ژٕ چھُکھ نہٕ پنٛنِس مٲلۍ سُنٛد تٔمِس اوس ناو سُلطان سُبق تگین یہِ اوس نہ أمِس ستاوان یہِ چیٖز یہِ اوس اَکھ سوال أمِس بیٛاکھ سوال اوسُس ذہنَس منٛز کٔمِس بیٛاکھ سوال اوس أمِس ذہنَس منٛز سٲری ہسا چھِ وَنان عٲلِم چھِ نبی سٕنٛدۍ وٲرِس عٲلِم چھِ نبی سٕنٛدۍ مگر مےٚ نَسا چھُنہٕ یہِ سَمٕجھ یِوان یہِ عٲلِم کِتھ پٲٹھۍ ہیٚکہِ وٲرِس بٔنِتھ ترٛیٚیِم اوس أمِس تَزَبزُب مےٚ کَریٛاہ قیامَتُک دۄہ حضوٗر علیہ صلاتُ وَسلام شفاعت یعنی بارگاہِ رب العزتَس منٛز سفٲرِش کِنہٕ نہ کٔژ سوال گٔے یِم کَس ٲسۍ اَکہِ دۄہ درٛاو دورَس شٲہی دورٕ چھُ اَتہِ چھِ مَدرَسَس منٛز بَچہِ پَران قۄران أمۍ دِژ نظر اَتہِ چھُنہٕ أکِس بَچَس ژونٛگ أمِس لوٚگمُت یہِ ژھٮ۪تہٕ گژھِ نہٕ سونٛگ لوٚگمُت سُلطان محموٗد غزنوین کوٚر أمۍ سٕنٛدِ خٲطرٕ شٲہی ژانٛگیُک اِنتِظام تہٕ دیُتنَس اَمہِ پَتہٕ ییٚلہِ مقامَس پٮ۪ٹھ ووت سُلطان محموٗد غزنوی أمۍ ترٛوو آرام یہِ چھُ وٕچھُن خاب کُس تۄہہِ بَڑُل تَوَجوٗ خاب وٕچھَن خٲب وٕچھَن تاجدارَس تاجدار چھِس فرماوان أکسٕے جُملَس منٛز ترٛشوٕنی سوالَن جواب فرمونَس سُلطان سُبق تگین سٕنٛدۍ نیٚچوِیا ژےٚ دیُتتھَے میٛٲنِس وٲرِسَس ژونٛگ قیامَتُک دۄہ کَرَے شفاعت بہٕ پانَے أکسٕے جُملَس منٛز سُلطان سُبق تگین سٕنٛدۍ نیٚچوِیا ژےٚ دیُتتھَے میٛٲنِس وٲرِسَس ژونٛگ گۄڈٕ دۄن سوالَن جواب قیامَتُک دۄہ کَرَے بہٕ شفاعت پانَے بری تعالیٰ یِتھ پٲٹھۍ آقا علیہ صلاتُ وَسلامو فرمو سُلطان محموٗد غزنویَس کہِ أسۍ کَرو یہِ شفاعت قیامَتُک دۄہ کَرَکھ نا مےٚ سان یَتھ سٲرسٕے جماعتَس شفاعت کَرَکھ نا شفاعت اَسہِ دِتۍ تیُتھ توفیٖق اَتھ مَدرَسَس خدمت کَرنُک کہِ أسۍ گوٚژھ آقا علیہ صلاتُ وَسلام اورَے فرماوان ؤلِو بہٕ کَرو شفاعت پروردِگارا اَسہِ تہِ تھاو تَتھ شفاعت یُس آقا علیہ صلاتُ وَسلام کَرَن قیامَتُک دۄہ تَتھ دٲیرَس منٛز تھاو اَسہِ تہِ تَتھ دٲیرَس منٛز تھاو اَسہِ تہِ تَتھ دٲیرَس منٛز تھاو اَسہِ تہِ اِنشاء اللہ گَنٹہٕ کھنٛڈ دیُتا مےٚ بہٕ کَرٕ ٲخری کَتھ مےٚ ٲس نہٕ پَتہ بہٕ چھُس اَمے چھُس بہٕ تھاوان لیٚکھِتھ لیٚکھِتھ ییٚلہِ بہٕ تھاوٕ بہٕ چھُس کَران پویِنٛٹ ٹُو پویِنٛٹ کَتھ کَرنٕچ تیٚلہِ کوٗشِش تیٚلہِ تہِ چھُنہٕ تیوٗت گژھان کینٛہہ پَتہٕ اَلبتہ توتہِ چھُ سۄ کَتھ یِوان کَرنہٕ یۄس مےٚ تیار چھِ آسان أمِس کٔرِتھ مےٚ اوس آز اَصٕل اِرادٕ بہٕ ہَسا کَرٕ قۄرانہِ مجیٖدُک کیٛاہ کیٛاہ حق چھُ اَسہِ
قرآنِ مجیدُک کیا کیا حق چھُ اسہِ اتھ پٮ۪ٹھ کَرٕ بہٕ کلام چوٗنٛکہِ وۄنۍ چھُنہٕ وقت کیٚنٛہہ بہٕ چھُس تَنہٕ پٮ۪ٹھٕ واریاہ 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 زیادٕ آوُر یَنہٕ پٮ۪ٹھ مٔزیٖد ذِمہٕ دٲری عنایت سَپٕز بہٕ چھُس واریاہ زیادٕ آوُر اس لیے اَسے چھُ یِنُے اِنشاء اللہ مٔزیٖد وِزِ وِزِ روزِ کَتھ گژھان کَتھ چھَنہٕ میٹَر زیادٕ بوزٕنۍ میٹَر چھُ کَران عمل کَرٕنۍ کیٛاہ کَرٕنۍ عمل کَرٕنۍ ٲخری کَتھ کَرٕ بہٕ قرآنِ مجیٖدُک اَکھ مقام پوٚر مےٚ بِسمِ اللہِ الرحمٰنِ الرحیٖم اِن ہذا القرآن یہدی للتی ہی اقوم بوٗزِو بہٕ کَرٕ مانا اَتھ یۄس وَتھ ساروی کھۄتہٕ صحیح چھِ بوٗزِو یۄس وَتھ صحیح چھِ نمبر اَکھ صحیح نمبر زٕ یۄس وَتھ کھٔج چھِ ہاے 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 تُہۍ سٔنِو اَتھ کٔلمَس قۄران کِس اقوم نمبر اَکھ یۄس وَتھ جواب دِیِو مےٚ تُہۍ سٲری کٔرِو کَتھ نمبر اَکھ یۄس وَتھ نمبر زٕ یۄس وَتھ کُشادٕ چھِ کُشادٕ چھِ کھٔج کٔژ گٔے نمبر ترٛےٚ یۄس وَتھ یُس اَتھ پَکہِ سُہ چھُ اَنٛد واتان سُہ چھُ بوٗزِو وۄنۍ مانے اِن ہذا القرآن یہدی للتی ہی اقوم اللہ پاک فرماوان یہِ قۄران چھُ تَتھ وَتہِ کُن وَتھ ہاوان یۄس وَتھ صحیح تہِ چھِ کھٔج تہِ چھِ اَنٛد تہِ چھُ واتان اَتٮ۪ن کَر عرض یُس مےٚ ووٚن نہ یۄس وَتھ کھٔج چھِ یۄس وَتھ یَتھ وَتہِ وُسعت چھِ یُس تہِ مُبلِغ خطیٖب مِمبرَس پٮ۪ٹھ کلمہٕ گووَس مُتعلِق آسہِ وَنان ہے یہِ چھُ کٲفِر یہِ چھُ مُشرِک یہِ چھُ بِدعتی یا یہِ چھُ مُرتد فتوا آسہِ دِوان زانان ٲسۍزیو أمۍ کٔر قۄرانِ مجیٖدَس پابنٛدی یہِ گوٚو قۄرانِ مجیٖدَس اٮ۪نٹی کھڑا اَپوزِٹ کیوں قۄرانَن یۄس وَتھ ہٲو سۄ چھِ کھٔج قۄران چھُ دَپان میٛانہِ وَتھ چھِ کھٔج پَکنٲوُکھ سٲری ییٚمۍ کٔلمہٕ پوٚر پَکناوُن برونٛٹھ تۄہہِ کھٔژ وۄنۍ نِنٛدٕر ییٚمۍ کٔلمہٕ پوٚر تَمے کیٛاہ چھُس بہٕ بار بار تۄہہِ وَنان اَتھ یہِ قۄران نہ آو نہٕ پرٛٮ۪تھ کٲنٛسہِ سَمٕجھ قۄران چھُ پانہٕ وَنان یہِ دِلُ بِہی کَسیرا وَیہدی بِہی کَسیرا نَتہٕ چھِ تِم تہِ قۄرانٕے پَران قۄران چھُ واضح وَنان المفردات فی غریب القرآن آز برونٛٹھ ساس ؤری لیچھمٕژ کٔمۍ اِمام راغب اصفہان علیہ رحمان مےٚ چھُ تۄہہِ بار بار ووٚنمُت سُہ اوس بغلَس منٛز یہِ کِتاب تھاوان سُہ اوس یِتھ پٲٹھۍ تھاوان یہِ کِتاب پَتہٕ اوس دَپان نیٖلِس آسمانَس تَلہٕ کَنۍ چھَنہٕ قۄرانہِ مجیٖدٕچ یِژھ ڈِکشَنٔری کانٛہہ اِمام غزالی علیہ رحمان یُتھ فِلاسفَر یُس جِنَن تہِ اوس فتوا دِوان اِمام غزالی سُہ کَران اَتھ کِتابہِ یِتھ تعریٖف تَتھ منٛز چھُ مُقدِماسٕے منٛز لیکھان اِمام راغب دَپان قۄران چھُنہٕ یِمَن تَتھ دِلَس سَمٕجھ کینٛہہ یُس دِل نہٕ صاف گٔژھِتھ چَمکیومُت آسہِ اور پانَے لیکھان دَپان سُہ دِل چھُنہٕ چَمکان اولی ہن تہٕ صُبحن بغٲر کٲنٛسے تَمے چھُ اَصٕل علما اولیا اَصٕل وٲرِث چھُ صوٗفیا اَصٕل زانن وٲلۍ چھِ اہل اللہ مےٚ ووٚنُم پَنٕنۍ فقیٖرَن اَکہِ دۄہ فرمووُن اگر بہٕ ژِنۍ ترٛاوَے لَبہِ صحیح حدیٖث یی لیکھنہٕ گۄڈٕ کوٚرنَم سوال دوٚپُن اگر نہٕ اَتَے یاد یاد آسہِ پَرو کیٛاہ أمِس علامہ حظ دِوان یِتھ پٲٹھۍ فتوا یِتھ پٲٹھۍ پٔرِو فرمووُن بے قٕلہٕ اگر بہٕ ژِنۍ ترٛاوَے ٲسہٕ منٛز لَبہِ صحیح حدیٖث یی لیکھنہٕ اللہ پاکَن آسَن یِمَن کَرامَت دیُتمُت شرف دیُتمُت کَرم کوٚرمُت عنایت کوٚرمُت فضل کوٚرمُت تۄہہِ کھٔژ وۄنۍ نِنٛدٕر بیدارٕے چھُ اَصٕل قۄران چھِ سَمجھان یِمَے کیٛازِ تَمے چھُ پرٛٮ۪تھ کٲنٛسہِ ؤرِیَن پنٛنِس دورَس منٛز پرٛٮ۪تھ کانٛہہ پَکنومُت پانَس سۭتۍ کٲنٛسہِ نہٕ دَکہٕ دیُتمُت کیٛازِ
ول یس تمس رب سن پچھان اس رب نے رب المسلمین یوت چکے اس رب نے رب الصالحین یوت چکے اس رب نے رب المجاہدین یوت چکے اس رب نے رب المتقین یوت چکے اس رب نے رب العلماء یوت چکے اس رب چھ رب العالمین نیکس تہ رب بدس تہ رب مسلمانس تہ رب کافرس تہ رب ہے تیلہ کیا کرو تیلہ کیا کرو کہین کرو نا مالک یوم الدین ات لوگ فتح الخبیرس من شاہ ولی اللہ محدث دہلی والے رحمان مالک یوم الدین ای القادی یعنی فیصلہ گھس نا دنیا من فیصلہ کت گھس نت مالک یوم الدین یوم الدین کی یوت مالک سن خدائی سوچ آز تہ مالک آز تہ مالک مگر آز کر نہ یت دنیا مز فیصلہ یعنی نہ خدائی کر یت دنیا مز فیصلہ ارے آپ مفتی صاحب آپ کا دماغ ٹھیک ہے مولوی صاحب آپ کا دماغ ٹھیک ہے آپ کا مطالعہ صحیح ہے آپ کا مطالعہ درست ہے آپ صحیح پڑھ رہے ہو کون سی عینک لگائی ہے میرے بھائی آپ نے یعنی رب کرا لے جب حوصل امیک مطلب گو یس پن رائے دت حوصل لائی کانس ہندس ایمان است اسلام اس مدد کرن امیک مطلب گو یس اینٹی بنن بیا خدا یس در پرد کرن خدا اس نک دعوا تو اشا کت سمجھ یوان جنتی دوزخی کانس مدب کیاز مدب کانس جنتی دوزخی خواہش مولا موزان گپ ثے کت پتہ مینس مالکس کیا مرضی ثے کت تم سن مرضی پتہ ویس قادریا ہس کر جوان ترشی پت پت پگا جوان ثورت پت پت پگا ہس کر ہا اشرف صبح لور ات سکت یت نہ گمان گچھی پریکٹیکل کرنشن کتھے دک دنشن کتھے نچ نظر وشنشن کتھے یت نہ گمان گچھی بگو سمز بروٹ ان اللہ علا کل شاین قدیر الٹ تی گچھ پلٹ تی گچھ تس چھ خدا ایوانا امام صوبس امام اعظم ابو حنیفہ رحمت اللہ تعالیٰ علیہ وسلم بادشاہن دوپنس خدای کیا کرن ونکس کیا ونس فرمون زمینٹ وز بون پون بونے کیا شکارن سو تخت پہ بون امام صوب کھو تختس پہ تم دس حضرت یہ کور فرمون خدائے یہ کرنا اکس دون بیس نوان تو اچھا توجہ پان سات کیا اس نے کل دود کنٹرول گھن ون اس مور یون کل دود مے دت سجد مے تر سجد کرس کلس قرار موجود اس نے یڑ دود چن ہیکن کنٹرول کرت اش منز گس کی اشی بے قرار چھ تو تائیں گسن یو تائیں اش مس نبر کڑنا ہو کت کریو اگر کانس کن سات تھوپیو گس یو تائیں سو اس تھوپ حل کرو تو تان چھ اش قرارس مز روزا یہ سون طاقت یل وچھو سون بنیاد کیا فل یانظر الانسان مما خلق مادے منویا تم ڈراپس اگر تم ڈراپس پلون پند چھل سا بسترس پند چھل سا کت کر حض چھا صحیح کہ نہ بنیاد سوئی یل مرو تو گو مے سی میوز ات وت بدبو اگر باڈی تھو انسان باڈی نبر ات وت بدبو گو ابتدا تہ بدبو انتہا تہ بدبو بہ ظاہر عرض کران درمیانی وچ تو ونکس کمس شکمس مز زندہ انسانس گندگی نجاست یہ لکھن امام غزالی علیہ الرحمہ فرماون آوخ تو گند ایڑ تو گند درمیانی تو گند چاہے تکبر تو کات پہ چاہے نش تو کات پہ چاہے فخر تو کات پہ چاہے اجب تو کات پہ چاہے نسان تو کات پہ تھی چھوا یہ کن تہ توجہ تو بہت عرض کر اصلی ان ہاد القرآن یہدی للتی ہی اقوم قرآن یوکن وت ہاوان سا کیا ساروی کھت ساروی کھت صحیح وات اور ساروی کھت کشاد وات گو اور چھن کڑن نبر علی دس آو پکھ صوفی مشربس ست دیوبندی آو پکھ صوفی مشربس ست بریلوی آو پکھ صوفی مشربس ست
کیازِ صوفی مشربٕے چھُ سُہ یُس صفا چھُ، لالچہِ نِش صفا، حضرِ نِش صفا، بۄغزٕ نِش صفا، کینہِ نِش صفا، اِناد نِش صفا، لالچہِ نِش صفا، شہرت چہِ لالچہِ نِش صفا، مالچہِ لالچہِ نِش صفا، جایداد چہِ لالچہِ نِش صفا، مستراتہِ لالچہِ نِش صفا، بِلڈِنٛگ ہِنٛز لالچہِ نِش صفا، یہِ چھُ یوٗتاہ صفا، یوٗتاہ صفا، یوٗتاہ صفا، یوٗتاہ صفا، اللہ اکبر، اللہ اکبر، ان تعبد اللہ کانک تراہ، اے علی، اے صوفیَن ہِنٛدِ سردار علی، ژٕ چھُکھ سجدَس منٛز پَران سُبحان ربی العالی، سُہ ربی العالی چھُ یَژھان جواب دِوان، دوٚپنَس تَس خۄدایَس چھُس نہٕ سجدٕ کَران، گۄڈنیُک سُبحان ربی العالی چھُس پَران، دوٚیِم چھُس نہٕ توٚتام پَران یوٚتام نہٕ گۄڈنِکِس جواب چھُم دِوان۔ تۄہہِ کھٔژوٕ نِندٕر ذہنَس؟ توجہ چھا؟ زُ پَنُن وَنہو، گوٚو اَصٕل کَتھ چھِ اِن ہاد القرآن یہدی للتی ہے اقوم، قرآن چھُ ہاوان سۄ وقت یۄس ساروی کھۄتہٕ صحیح چھِ، نمبر زٕ کُشادٕ چھِ، نمبر ترٛےٚ یُس اَتھ وَتہِ پَکہِ سُہ کیٛاہ واتہِ؟ سٲری ؤنِو کیٛاہ واتہِ؟ کُس کُس دَپان مےٚ گوٚژھ اَنٛد واتُن، بہٕ گوٚژھ اَتھ وَتہِ پَکُن، تہٕ کَتھ کٔرِو چھِنا وَنان سِراتہِ بوز تہٕ وَنہِ علامہ اِبنُ تیمیہ رحمتہ اللہ علیہ تٔمۍ سٕنٛدِس شاگِردِ رشیٖد حافِظ اِبنُ القیمہٕ سٕنٛز عبارت، سُہ لیکھان مدارجُ صالحیٖنَس منٛز، اور علامہ اِدریٖس کاندلویَن چھُ معارِف القرآن اِدریٖسیَس منٛز سِراتہِ مُستقیٖمِس تفسیٖرَس منٛز یہِ اوٚنمُت، فرماوان حافِظ اِبنُ القیم وَتہِ پَکنہٕ خٲطرٕ چھِ پانٛژھ چیٖز ضروٗری، کٔژ چیٖز؟ اَکھ، فرماوان حافِظ اِبنُ القیم رحمہ اللہ اَکھ کَر بَرٕز، فرماوان وَتہِ پَکنہٕ خٲطرٕ گژھِ وَتھ زانَن وول سۭتۍ آسُن نَتہٕ پھٹک، تۄہہِ آو نہٕ سَمجھی، وَتہِ پَکنہٕ خٲطرٕ گژھِ وَتھ زانَن وول، اَمیُک مطلب گوٚو تِمو تہِ کوٚر اِشارٕ کٲنٛسہِ ہِنٛدِس دامنَس ترٛاو، اَتہٕ پَک قۄران چھِ وَتہِ، اَتہٕ پَک قۄران چھِ، آ ییٚلہِ قۄران چھِ وَتہِ پَکو تیٚلہِ کیٛاہ گژھِ؟ گِریومُت کُس وٕنکیٚس؟ مُسلمان، پَستہٕ کُس؟ خستہٕ کُس؟ بے عزت کُس؟ کَمزور کُس؟ کَتھ کٔرِو مظلوٗم کُس؟ قۄران وَن، یہِ حدیٖث بوٗزِو وۄنۍ، ہُہ گوٚو نا قۄران، حدیٖث بوٗزِو، عمر بِن خطاب رضی اللہ عنہ سٕنٛز رِوایت مِشکاتَس منٛز تہِ چھِ حدیٖث، کیٛاہ فرماوان آقا علیہ الصلوۃ والسلام، فرماوان اِن ہاد القرآن اِن اللہ یرفعُ بِہاد الکتاب اقواما ویدعُ بِہ آخریٖن، فرماوان بَس چھُ اَکھ قۄران، اَکھ کِتاب اللہ، اَکھ کلام اللہ، اَکھ فُرقانی مجیٖد، اَکھ قۄران، اَکھ رۄب سٕنٛز کِتاب، یہِ کِتاب کیٛاہ چھِ؟ یَرفعُ بِہاد الکتاب، یُس قوم تھوٚد ووٚتھ تہٕ اَمے کِتابہِ سۭتۍ، یُس قوم مِٹیو تہٕ اَمے کِتابہِ سۭتۍ، کٕلیَر حدیٖثِ پاک، بَس معاملہٕ ختم، مۄکلے پُلٹِکَل ڈِبیٹٕس، پُلٹِکَل ڈِبیٹٕس ہے کٔشیٖرِ کیٛاہ گوٚو، کٔشیٖرِ کیٛاہ گوٚو، ہے اِنڈونیشیاہَس کیٛاہ گوٚو، ہے مِصرَس کیٛاہ گوٚو، ہے فَلَستیٖنَس کیٛاہ گوٚو، ہے ہُتھ کیٛاہ گوٚو، یَتھ کیٛاہ گوٚو، کُنے گوٚو نہٕ کینٛہہ، حضوٗر تھوٚو ژۄداہ شیٚتھ ؤری برونٛٹھ جواب دِتھ، اِن اللہ یَرفعُ بِہاد الکتاب اقواما ویدعُ بِہ آخریٖن، یِہوٚے کِتاب بَنہِ وجہ قومَن بُلنٛد گژھنَس، عزت میلنَس، بُلنٛدی چھوٗنَس میلہِ یِہوٚے وجہ قۄران، یُس اَتھ قۄرانَس ایٖمان أنۍ، ایٖمان أنِتھ اَتھ اَتھ تِلاوت کَرِ، تِلاوت کٔرِتھ تدبُر کَرِ، تدبُر کٔرِتھ اَتھ پٮ۪ٹھ عمل کَرِ، عمل کٔرِتھ یہِ پھولایہِ، یہِ چھُ قۄرانُک حق، یہِ چھُنہ قۄرانُک حق، قۄرانٕے چھُ وجہ بُلنٛد گژھنَس، قۄرانٕے چھُ وجہ پَستہٕ گژھنَس، یُس مُسلمان وٕنکیٚس پَستہٕ چھُنہ پوٗرٕ عالمَس منٛز، اَتھ چھُ صرف اَکھ وجہ، قۄرانہِ مجیٖدَس سۭتۍ لا تعلُقی، قۄرانہِ مجیٖدَس سۭتۍ لا تعلُقی، ؤلِو رۄب العزت دیٖنو تار، محمد یعقوٗب شیخ صٲبَس تہِ کٔرِن مغفرت، تٔمۍ سُنٛد تہِ بَنیو اَتھ منٛز بہانہٕ، تٔمۍ سُنٛد وفات، تٔمۍ سٕنٛز رحلت بَنے بہانہٕ اَتھ منٛز اِدارٕ قٲیِم کَرنَس منٛز، تٔمِس تہِ کٔرِن مغفرت، تۄہہِ دِنو توفیٖق، تار دیٖنو، تہٕ یِہوٚے قۄرانہِ مجیٖدٕچ تعلیٖم چھِ عام کَرٕنۍ اَتہِ،
یہی قرآن مجیدچ تلاوت قرآن مجیدک تدبر قرآن مجیدچ تعلیم امی خاطر بنو یہ ادارہ یہ بنو نہ کن تحریک خاطر کی یہ بنو نہ کن ایجنسی خاطر کی یہ بنو نہ کن ٹرسٹ خاطر کی یہ بنو کم خاطر ایمان بالقرآن تدبر فی القرآن عمل علی الاحکام القرآن اور ژوٗرِم تعلیم القرآن اشاعت التعلیم القرآن فی الناس ژور چیز گۄڈنیُک چیز ایمان تھاوُن کَتھ پٮ۪ٹھ قرآنَس پٮ۪ٹھ دوٚیِم چیز قرآنٕچ کَرٕنۍ تِلاوت ترٛیٚیِم سٲرٕے تِلاوت نہٕ اَتھ پٮ۪ٹھ کَرُن تدبر ژوٗرِم چیز تدبرٕے یوت نہٕ اَتھ پٮ۪ٹھ کَرٕنۍ عمل پوٗنٛژِم چیز عملٕے یوت نہٕ یہِ پھٔہلاوُن پھٔہلاوُن اَمی خٲطرٕ سَپُد قٲیمی مَدرَس اللہ رب العزت دیٖن اشرف صٲبَس تہِ تار اشرف صٲبنٮ۪ن سٲتھیَن تہِ تار ییٚتہِ کِس اِنتِظامیَس تہِ تار چیرمین صٲبَس بیٚیہِ أمِس سۭتۍ چھِ تِمَن دِیِن تار آی صٲبَس تہِ دِیِن تار ییٚتہِ کٮ۪ن جوانَن دِیِن تار بُزرگَن دِیِن تار ماجٮ۪ن بیٚیَن کورٮ۪ن کٔرِن پَردٕ بٮ۪مارَن شِفا مٔریٖزَن شِفا مقروٗزَن اَدا جٲیِز حاجات روا مُشکِلاتَن حل وما علینا اِدَ البلاغ المبیٖن